تہٕ مگر یہِ مۄکلاونہٕ سۭتۍ کَرو أسۍ گۄڈٕ یہِ دُعا یُس أسۍ پرٛٮ۪تھ کُنہِ دَرسَس پَتہٕ أسۍ پَران، استغ سُبحانک اللہُما و بحمدک اشہد ان لا الہ الا انت استغفرک و اتوب الیک. أسۍ ٲسۍ پَران پرٛٮ۪تھ کُنہِ دَرسَس منٛز یہِ دُعا تاکہِ یُس دَرسَس منٛز غلطی گٔے سۄ کَرِ اللہ تعالیٰ معاف. آز پوٚر اَسہِ ژۄجہوٲنی دۄیہِ تَوجہوٲنی حدیٖثَن پاکَن خٲطرٕ، یعنی یۄس یَتھ کِتاب پَرنَس منٛز، اَمہِ کِس مَتنَس منٛز، اَمہِ کِس شرحَس منٛز اِمام نووی سٕنٛدِس تہٕ شرح ابن دقیق العیدَس منٛز بے شک چھِ آسان ہَتہٕ بَدِ غلطی گٔمژٕ، بہٕ چھُس اَمیُک اعتراف کَران پوٗرٕ پٲٹھۍ اور باہوش و حواس آسان مےٚ ہَتہٕ بَدِ غلطی گٔمژٕ اَتھ منٛز. لِہٰذا چھِ أسۍ رۄبَس منٛگان کہِ تِمَن غلطِیَن کٔرِن سُہ معاف. چھا ٹھیٖک؟ اَسہِ یہِ نابٕکٲری پٲٹھۍ یہِ قدم اوس تُلمُت، اللہ تعالیٰ دِژ اَتھ منٛز کامیٲبی. گۄڈنِچ کِتاب کٔر اَسہِ آز مُکمل الحمدُاللہ. شرح وَننہٕ بہٕ اَتھ کینٛہہ، سۄ گٔے یعنی کَرٕنۍ بے ادبی. شرح کوٚر نہٕ اَسہِ اَتھ کینٛہہ، اَسہِ پوٚر کیٛاہ چھِ وَنان ٹٮ۪کٕسٹ پوٚر، تٔتھۍ کوٚر ترجمَے یوت، شرح کوٚر نہٕ کِہیٖنۍ نہٕ. شرح چھِ کَران علما، چھا ٹھیٖک؟ أسۍ چھِ سٲری طالبہِ علم اور اللہ تعالیٰ تھٲیِن اَسہِ ہمیشہِ طالبہِ علمٕے، کیٛازِکہِ اَسہِ پوٚر طالبہِ علمَس کۭژاہ فضیٖلت چھِ. چھا ٹھیٖک؟ تٔمِس خٲطرٕ چھِ آسمانٕکۍ مَلک، سَمندَر چہِ گاڈٕ، تَمام مخلوٗقات دُعا کَران، اور ییٖتِس کالَس سُہ طالبہِ علم چہِ وَتہِ منٛز چھُ تیٖتِس کالَس چھُ آسان سُہ اللہ تعالیٰ سٕنٛز رحمتَس منٛز. تٔمۍ سٕنٛدۍ فرشتہٕ چھِ آسان تٔمِس گیران، بعض روایتَن منٛز چھِ فرشتہٕ چھِ تٔمِس پَنٕنۍ پَر بِچھاوان، تٔمۍ سٕنٛدیو پَرو پیٚٹھۍ چھُ سُہ آسان دَو دَو کَران. چھا ٹھیٖک؟ تہٕ اللہ تعالیٰ چھِ تٔمۍ سٕنٛدِ رِزقُک چارٕ تہِ کَران پانَے. چھا ٹھیٖک؟ کیٛازِکہِ فرمووُکھ رب العزتَن قرآن پاکَس منٛز، وَمَن یَتَّقِ اللہ یَجعل لَہُ مَخرَجا، یُس خۄدایَس کھوژِ اللہ تعالیٰ چھِ تٔمِس وَتھ کَڑان پانَے. وَ یَرزُقُہُ مِن حَیْثُ لَا یَحْتَسِب، اور تَپٲرۍ چھُس رِزق عطا کَران یَپٲرۍ نہٕ تٔمِس وہم و گُمان تہِ آسہِ کِہیٖنۍ نہٕ. تہٕ بُزرگَن ہُنٛد اوس اَسہِ دُعا تِم ییٚلہِ کانٛہہ تہِ کِتاب ٲسۍ شروٗع کَران، چوٗنٛکہِ شروٗعَس منٛز کوٚر نہٕ اَسہِ وۄنۍ کینٛہہ، یا خِتام ٲسۍ کَران، تَمہِ پَتہٕ ٲسۍ تِم صاحبی کِتابَس اِصالِ ثواب کَران. چھا ٹھیٖک؟ تہٕ أسۍ چھِ پنٛنہِ طرفہٕ، تۄہہِ سارنٕے ہِنٛدِ طرفہٕ، سانٮ۪ن وۄستادَن ہِنٛدِ طرفہٕ، پیٖر مُرشِدَن ہِنٛدِ طرفہٕ، حضرت اِمام نووی رحمتہ اللہ علیہ تہٕ حضرت اِمام ابن دقیق العید رحمتہ اللہ علیہ، یِمَن دۄشوٕنی پنٛنہِ طرفہٕ اِصالِ ثواب سوزان. أسۍ پَرو دروٗد پاک، بیٚیہِ پَرو سورة الفاتحہ تہٕ بیٚیہِ پَرو سورة الاخلاص. چھا ٹھیٖک؟ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. بسم الله الرحمن الرحيم، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط غير المغضوب عليهم ولا الضالين، آمين. بسم الله الرحمن الرحيم، قل هو الله أحد الله الصمد لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم، قل هو الله أحد الله الصمد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم، قل هو الله أحد الله الصمد لم يلد ولم يولد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. پردگار سونی اِصالِ ثواب، یِم کلمات، یِم درود پاک، یِم سورہِ شریٖف پَرٕنۍ کَر قبوٗل، اَتھ کَر پنٛنہِ بارگاہِ منٛز قبوٗلیت و اِجابت. تَمہِ پَتہٕ واتناو بالخصوٗص آز یِمَن دۄن صاحبینَن، حضرت اِمام نووِیَس رحمتہ اللہ علیہ، حضرت اِمام ابن دقیق العیدَس رحمتہ اللہ علیہ، پردگار یِمَن دۄشوٕنی ہِنٛدٮ۪ن اساتِذَن واتناو، یِمَن دۄشوٕنی ہِنٛدٮ۪ن شاگِردَن واتناو، پردگار یِہِنٛدِ زٮ۪نہٕ پٮ۪ٹھ، یِہِنٛدِ یِم کِتاب لیکھنہٕ پٮ۪ٹھ وٕنۍکٮ۪س دَمَس تانۍ یا ییٚمہِ پَتہٕ قیامت کِس صُبحَس تانۍ ییٖتیٛاہو اَمہِ پٮ۪ٹھ اِستِفادہ کوٚر، ییٖتیٛاہ اِستِفادہ کَران چھِ تہٕ ییٖتیٛاہ اِستِفادٕ کَران، پَردِگار تِمَن سارنٕے تہِ واتنامیُک ثواب. پَردِگار یِمو کِتابَن ہِنٛز برکت، نوٗر تہٕ رحمت کَر اَسہِ نصیٖب. یہِ کیٛاہ اَسہِ یِمو کِتابو منٛز پوٚر دۄتٲجی احادیٖث پاک پٔرۍ، اگر اَسہِ پَردِگار اَکھ کَتھ تہِ فِکرِ تٔر، پَردِگار تَتھ پٮ۪ٹھ تہِ عمل کَرنُک توفیٖق، تَتھ پٮ۪ٹھ تہِ عمل کَرنُک توفیٖق. پَردِگار تکبر نِش بَچاو، رِیا نِش بَچاو، حسد نِش بَچاو، بغضہٕ نِش بَچاو. پَردِگار یہِ کیٛاہ یَتھ منٛز حق اوس، یہِ کیٛاہ سا یَتھ منٛز پوٚز اوس، سانہِ ٲسہٕ درٛاو، پَردِگار بے شک اوس سُہ چانہِ طرفہٕ، تَتھ کَر قبوٗلیت. یہِ کیٛاہ سا یَتھ منٛز میٛانہِ ٲسہٕ غلط درٛاو، مےٚ ٲسہٕ غلطی گٔے، سُہ اوس بے شک میٛانہِ طرفہٕ تہٕ شیطان سٕنٛدِ طرفہٕ تہٕ نفسہٕ کہِ طرفہٕ، پَردِگار تَتھ پٮ۪ٹھ کَر درگُزر، تَتھ پٮ۪ٹھ کَر اَفوٗ. پَردِگار اَسہِ دِ سَمجھنُک توفیٖق، سَمجِتھ دِ عمل کَرنُک توفیٖق، عمل کٔرِتھ دِ بیٚکِس واتنُک توفیٖق. یِہِنٛدۍ بُزرگَن ہِنٛدۍ درجات کَر بُلنٛد، یِہِنٛدۍ درجات کَر بُلنٛد، یِہِنٛدِ علمہٕ سۭتۍ واتناو پوٗرٕ اُمَتَس نفع، قیامت کِس صُبحَس تام واتناو نفع، یِمَن کَر اعلیٰ علیٖن منٛز جاے، وَلُکھ پنٛنہِ رحمت سۭتۍ، یِہُنٛد کَر تھوٚد مقام عطا. پَردِگار یِہِنٛدِ بُزرگَن سۭتۍ علمہٕ سۭتۍ دِ اَسہِ تہِ فٲیدٕ تُلنُک توفیٖق، سانٮ۪ن وۄستادَن تہِ کَر مغفرت، پیٖرو مُرشِدَن مغفرت، تمام طالبِ علم کامیاب، طالبات کامیاب. وصلی اللہ تعالیٰ علی خیر خلقہِ محمد وعلی آلہِ وصحبہِ اجمعین. وَسلام علیکُم ورحمۃ اللہ وبرکاتہ.